السلام عليكم. وعليكم السلام. کیا شعار چھ پیش کرنا؟ مطلع چھ حقچ علم ہیت تہ کانہہ چھ نیران، حقچ علم ہیت تہ کانہہ چھ نیران، پھٹن یہ سلحے حسن چھ بازے، حقچ علم ہیت تہ کانہہ چھ نیران، پھٹن یہ سلحے حسن چھ بازے، وچھن چھ نب بے وتیر ظلمک تو کربلا زن سجن چھ بازے۔ حقچ علم ہیت تہ کانہہ چھ نیران، پھٹن یہ سلحے حسن چھ بازے، وچھن چھ نب بے وتیر ظلمک تو کربلا زن سجن چھ بازے۔ یہ بادشاہی نظام کت پھت چکار دینس مشور ترویت، یہ بادشاہی نظام کت پھت چکار دینس مشور ترویت، مگر یہ زچھرک تما دیون برم تو ناو انسان وسن چھ بازے۔ مقام یم سے عطا چھ سپدن تمس نے تریشی دیون یہ دنیا، مقام یم سے عطا چھ سپدن تمس نے تریشی دیون یہ دنیا، یمس مقدر تھزر چھ آسن سو پن پزرے پھسن چھ بازے۔ مقام یم سے عطا چھ سپدن تمس نے تریشی دیون یہ دنیا، یمس مقدر تھزر چھ آسن سو پن پزرے پھسن چھ بازے۔ طواف و عمرہ و حج زکات و اذان و صوم و صلات سوری، طواف و عمرہ حج و زکات و اذان و صوم و صلات سوری، مگر وپر یل گرس نگہبان گسن یہ سوری دفن چھ بازے۔ حسین کئی وچ دوہے تہ حالی پزر یہ کوتا چھ کروٹھ آسن، حسین کتہ وقت دہائی حالی پزر یہ کوتا چھ کروٹھ آسن، دہائی ونی کتہ حقس کریو تھا یہ نا اہل تھپ نیون چھ بازے۔ حسین کتہ وقت دہائی تہ حالی پزر یہ کوتا چھ کروٹھ آسن، دہائی ونی کتہ حقس کریو تھا یہ نا اہل تھپ نیون چھ بازے۔ یمس یہ کرسی دلس کرن رز سہ کت وچھن پتہ چھ حق تہ نہ حق، یمس یہ کرسی دلس کرن رز سہ کت وچھن پتہ چھ حق تہ نہ حق، یمس نہ شراکن تہ کانہہ چھ کھوژن سہ مل تہ لوکن ہیون چھ بازے۔ گہے چھ سیرت حسن حسینس وچھت نبی تھود وتھن تہ لاگن، گہے چھ سیرت حسن حسینس وچھت نبی تھود وتھن تہ لاڑن، گہے ملک شیچ انت نبی یس گندن گندن اوش وسن چھ بازے۔ گہے چھ سیرت حسن حسینس وچھت نبی تھود وتھن تہ لاڑن، گہے ملک شیچ انت نبی یس گندن گندن اوش وسن چھ بازے۔ ترکر چھ لاگن لکن مگر تس کشش تہ وزنک شعور رومت، ترکر چھ لاگن لکن مگر تس کشش تہ وزنک شعور رومت، وٹھن مہر تس لگن چھ پانے سہ یس حقیقت سان چھ بازے۔ کھیون چھ ستہ سند دہائی سہ شامن، تمس خبر کیا حسین کیا گو، کھیون چھ ستہ سند دہائی سہ شامن، تمس خبر کیا حسین کیا گو، یمس ظلم کر ہجاڑ باغس یہ کربلا سی لیکھن چھ بازے۔ کھیون چھ ستہ سند دہائی سہ شامن، تمس خبر کیا حسین کیا گو، یمس ظلم کر اجاڑ باغس یہ کربلا سی لیکھن چھ بازے۔ ظلم چھ آسن شدید لیکن
उम्र शासन अमिट सठा कम शहीद सही सही जुलूम शहीद लेकिन उम्र शासन अमिट सठा कम सुयुस जठासन छु मे खलाशन पगा जमीन शकन छु बाजे हमेश बड़न अगर गई लड़ाई आखिर शुरन ते कथ पे त्रेस कम बड़न अगर गई लड़ाई आखिर शुरन ते कथ पे त्रेस कम ये दौद बचस ये छु नेज चीरन हुसैन नबस कुन मुछन छु बाजे मक्ता शुभन तवक्कल करुन तमिस पे पजर छु झारन कलेज यही शुभन तवक्कल करुन तमिस पे पजर छु झारन कलेज यहिया ये रोपिय हाथ ये सवार खुद सुई पानी जहानत कनन छु बाज